دہن پندرن رُپین ہند اکھ لٹہِ لٹہِ لٹین گورمنٹن مشتمل یس زن ییٚمہِ آز چھُ یِوان اکھ آرس تتھ چھُ یِوان بینگرن بیاکھ چھُ ییٚمہِ ہیٚو تتھ چھِ ونان اڈی چاک بیاکھ محل تہِ پتہٕ چھِ اسہِ لگ بگ چھِ اسہِ 2500 چولن پٮ۪ٹھ مشتمل گام ییٚمِچ آبٲدی زن کم سے کم 10-15 ساس لُکھ چھِ مگر اسہِ مُہمل لکٕٹۍ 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 مسلہٕ چھِ آسان بٮ۪مار آسہِ کانٛہہ چاہے کٲنٛسہِ کینٛہہ آسہِ ڈیلؤری آسہِ کینٛہہ آسہِ اسہِ چھُ پیٚوان سفر کرُن واریاہ دوٗر مِثال کے طور پر راجپوٗر چھِ أسۍ گژھان 17 کلوٗمیٖٹر چھِ راجپوٗر اگر جلدی پہن تہِ گژھان أسۍ یور حظ کیلر تتہِ تہِ بُلان تِم ہور ریفر گۄڈٕ یور ریفر ییٚتہِ آسہِ کینٛہہ فٔسٹ ایڈ ضوٚرتھ سُہ چھُنہٕ آسان وقتس پٮ۪ٹھ موقوٗل کِہینۍ ییٚتٮ۪ن چھُ ایڈمِٹ گژھِ مُہمِل خٲطرٕ ڈرٛپ آسہِ کٲنٛسہِ لاگٕنۍ تٔمِس چھُ پیٚوان گنٹہٕ وادن پرارُن گۄڈٕ آنہِ ڈاکٹر گۄڈٕ آنہِ میڈِکل فیسلٹی گۄڈٕ نہٕ یہِ ڈی این ایس سُے کانٛہہ حِسابٕے چھُنہٕ آسان پرُس گٔے أکِس بیٚیہِ ییٚتہِ رِیکشن أکِس حظ جانور دوس تٔمِس گٔے رِیکشن آسہِ تٔمِس اوس پتہٕ اِنجکشن کرُن ییٚتہِ اوس نہٕ کانٛہہ حِسابٕے پتہٕ پیٚو اَسہِ روزُن سُہ راجپوٗر راجپوٗر پتہٕ نیوٗن پتہٕ سُہ اَسہِ پُلووم بال بالٕے کوٚر تٔمِس اللہ تعالیٰ پتہٕ رحم تہٕ بَچو سُہ مگر گژھان چھِ یِم پرٛابلِم وٕنۍ زَن کوٚر کٲنٛسہِ اِنجَکشَن کوٚر گوٚو فیل یا رِیَکشَن گٔیَس أسۍ کیٛاہ ژھانڈوکھ پَتہٕ تَمہِ ساتَن دَ گرٛیٖوینٕس پُٹ فور تہٕ باے دَ اِنہیبِٹَنٕس مے بی رِسیٖوٕڈ وٕچھ حظ این ٹی پی ایس اِز ایٚکسایٹِنٛگ وِد دَ سیٖنیور سٹرٛنٛگٕتھ ٹُو ٹوٗ پوسٹٕس آف میڈِکَل آفِسٲرٕس بَٹ ٹوٗ وِن پوسٹٕس آر ویکَنٛٹ یہِ چھِ شُکُر گُزار گۄڈنیُکُے تۄہہِ آیہِ وٕنکیٚس یوٚت تہٕ اَسہِ چھِ ییٚتہِ پرٛابلِمٕے پرٛابلِم گۄڈنیُک مَسلہٕ چھُ اَسہِ پرٛابلِم یہِ ییٚتہِ چھُ ہَسپتال اَسہِ یُس زَن ایلوپیتھِک ڈِسپینسری ٲس آز برونٛٹھ 30 ؤری پٮ۪ٹھ اوس یہِ ڈاکٹر برونٛٹھ 30 ؤری 30 ؤری پَتہٕ نَسا چھُنہٕ اَسہِ وٕچھمُت یہِ ڈاکٹر جِناب کٕہٕنۍ ییٚلہِ زَن اَسہِ ییٖژاہ مجبوٗری گٔے بار بار گٔژھِتھ تہِ کٕہٕنۍ چھُ سون بوزان کِہیٖنۍ گژھان ڈی سی صٲبَس سُہ چھُ دَپان گٔژھِتھ سی ایس صٲبَس نِش ییٚلہِ کہِ زَن فون تہِ چھِ تِم تِمَن کَران فونَس پٮ۪ٹھ تہِ مگر توٚت گٔژھِتھ تہِ ییٚلہِ کہِ زَن اَسہِ وۄنۍ واریاہ مجبوٗر گٔے یہِ کہِ اَسہِ نِش اوقاف تھرٛوٗ لیٹَر آلرٔڈی تہٕ ییٚمِس چاہے مِنِسٹَرَس نِش تہِ گٔے أسۍ وٕنیُک تام واریاہ لَٹہِ تہٕ کُنی نہ حظ چھُنہٕ گژھان اَسہِ کِہیٖنۍ پَتہٕ چھَنہٕ پَتہ پٔتۍ کِنۍ کیٛاہ چھِ یِم کَران اَکہِ لَٹہِ اوٚن اَسہِ ڈاکٹر صٲب یور سی او صٲبَس گٔے أسۍ بار تٔمۍ ووٚن زِ سی او صاحبہ ییٚتہِ آز پُلوامہِ جِناب تٔمۍ ووٚن بہٕ ہَسا دِمہٕ ڈاکٹر ترٛےٚ دۄہ پرٛارے أسۍ ترٛیٚیہِ دۄہ آو ڈاکٹر آو اَکہِ دۄہ آو بیٚیہِ دۄہ کٔرٕن کٲم گوٚو واپَس یہِ ڈاکٹر گوٚژھ اَسہِ یُن تہٕ بِلڈِنٛگ ہِنٛز پرٛابلِم چھَنہٕ اَسہِ کٕہٕنۍ کُنہِ تہِ کَمرَن ہِنٛز پرٛابلِم چھَنہٕ کٕہٕنۍ ییٚلہِ کہِ زَن یہِ سورُے سِسٹَم اَسہِ کَمپٕلیٖٹ ییٚتہِ چھُ تہٕ گرٛاوُنٛڈ اوس اَتہِ یَلہٕ یہِ تہِ کوٚر اَسہِ بنٛد اَمہِ موٗجوٗب ییٚمہِ سایڈٕ اوقاف تھرٛوٗ تہٕ مگر آلرٔڈی چھُ ییٚتہِ ڈاکٹر صٲب جِناب کِہیٖنۍ ٹوٹَل وٕنکیٚن چھِ ییٚتٮ۪ن او پی ڈی وٕچھ بہٕ تۄہہِ یَلے اِمنایزیشن چھِ اگر پرٛیگنٹ وومین آیہِ کانٛہہ کیاہ آیہِ اَسہِ چھُ ٹیٹنس پیٚوان کَرُن تٔمِس ییٚتٮ۪ن أسۍ چھِ وۄنۍ بۄدوار کران اَسہِ چھِ سٔنٛدٕروَن پٮ۪ٹھ پیٚوان ٹیٹنس والُن ییٚتٮ۪ن چھُنہٕ اَسہِ فرج ایویلیبٕل کِہیٖنۍ أسۍ چھِ سٔنٛدٕروَن پٮ۪ٹھ ویکسیٖن والان بۄدوار وۄنۍ چھِ أسۍ اِمنایزیشن کران بۄدوار پرٛیگنٹ وومینن تہِ تَمے ساتہٕ کران ویکسیٖن تہٕ یِم چھِ وَنان خاص کر چھِ لُکن ہُنٛد ییٚتٮ۪ن ویژھُن کہِ اَسہِ چھُنہٕ ٹیٹنس ییٚتٮ۪ن کِہیٖنۍ اَسہِ چھُنہٕ ڈاکٹر ییٚتٮ۪ن کِہیٖنۍ فیسلٹی چھَنہٕ خاص کر ایمبلینس چھَنہٕ ییٚتٮ۪ن کِہیٖنۍ ڈرٛگٕس چھِ سورُے دوا چھُ سورُے ایویلیبٕل ییٚتٮ۪ن اگر اَسہِ ڈاکٹر لیکھِتھ دِیہِ أسۍ کَڑو اَپارِ دوا کیاہ کَڑو اَسہِ چھِ یہِ أسۍ ہٮ۪کو نہٕ پانہٕ ٹریٖٹمینٹ کٔرِتھ پیشنٹس کینٛہہ کیازِ أسۍ چھِ ایف ایم پی ایچ ڈبلیو أسۍ چھِ بَچن ہِنٛدۍ ویکسیٖن خٲطرٕ ییٚتٮ۪ن اگرے کانٛہہ تہِ خلق وۄنۍ کانٛہہ شِکایت کَرِ سٲنِس بَچَس گٔے نہٕ ویکسیٖن کیاہ گٔے نہٕ سُہ چھُ میون کاز کہِ دیٹ میٖنٕز تَتھ چھَس بہٕ ذِمہٕ وار فار ایٚکزامپٕل سون خُداد مقصد چھُ یہِ کہِ اَسہِ دِیِو ڈاکٹر لٔڈی ڈاکٹر دِیِو گاینوکالجِسٹ بیٚیہِ دِیِو یہِ ایم بی بی ایس ڈاکٹر تہٕ باقٕے چھُ ییٚتٮ۪ن سورُے ایویلیبٕل اگر ییٚتٮ۪ن ڈاکٹر آسہِ سُہ کَرِ سیم مُصابس سۭتۍ کَتھ بیٚیہِ مُصابس سۭتۍ کَتھ اگر تٔمِس کانٛہہ پرٛابلِم چھِ ییٚتٮ۪ن گژھان فری چھُنہٕ اَسہِ کینٛہہ چھُ سُہ اَننایہِ سُہ تۄہہِ چھُوا ڈِپاٹمینٹ تھروٗ پَکنٲومٕژ کَتھ برونٛہہ ڈاکٹرس تَتھ چھِ زِٹھۍ پَکناوان برونٛہہ اَسہِ تہِ چھُ اَسہِ دِیِو کیاہ دِیِو کیاہ چھُ ضروٗرت تہٕ یَتھ چھُنہٕ کانٛہہ پرٛژھانٕے یورٕ چھُ پَتہٕ کھورِ الگ یَتھ چھُنہٕ کانٛہہ پرٛژھان تَمہِ آیہِ کِہیٖنۍ ایک ہزار چولوں پر مشتمل ابہاما کے اس گاؤں میں اگرچہ ڈسپنسری قائم ہے لیکن اس ڈسپنسری میں پچھلے 30 سال سے کوئی بھی ڈاکٹر موجود نہیں ہے یہ پرائمری ہیلتھ سینٹر لوگوں کے لیے طبی امداد پھر سے بہم پہنچائے آپ لوگ 9797324039 پر کال کر کے چیف میڈیکل آفیسر پلوامہ کی نوٹس میں یہ بات لا سکتے ہیں تاکہ لوگوں کی مشکلات دور ہوں بشارت امین کشمیر انہرڈ کے لیے ابہاما پلوامہ سے